پروردگار اچھ نصیحت کرن واقعات کرن بیان پرین پرانین قومن ہند پرانین لکن ہند دشمنی قسمن ہند کیا وفادار فرما بردار تہند واقعات تہ نافرمان ہند واقعات تہ یہ وجہ چھ کہ فرعون سند کا تذکر کر سو بار بار قورو سند تذکر نمرو سند تذکر نہیں ہند قوم عاد قوم سمود قوم نوح یہ تذکر کیا کرن بار بار پروردگار یت امتس فرماون ولا تکونو کالذین نسوا اللہ اے امتیو یت امتس خطاب فرماون مہ گچھو تمن لکن ہمو پروردگار مشرو یمو پروردگار یمو پر آخرت مشرو فانساہم فانساہم انفسہم پروردگارن مشرو تم عدلے کا بدلہ عدلے کا ہائے افسوس کی بات پروردگارن کور نہ تمن کن توجہ کہین دوپن کھیو چیو کل تمتعو فین مصیرکم النار آش کرو کیا کرو موج اڑا یوت کھچو تیوت کھیو ہاں اور فرمو فین مصیرکم النار لاسٹ چھو دوز کس گسن لاسٹ چھو اس لیے اللہ تعالیٰ فرمو یہ تو تھی یمن لکن یہ گچھو تیس غلطی کر جاؤ نا کھین یم کرین آش موج اڑائن مگر لاسٹ چھو من دوز کیا شک یم واقعات چھو بار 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 اللہ تعالیٰ بیان فرماون قرآن مجید مز اس واضح نصیحت کہ اگر سہ کان انسان نافرمانی آ کر تمہس آج کہین گھن تمہس آپ فرموک اوکن گزو نی اوکن امس ڈیل کیس ات فرونس آئی ڈیل دن قورنس آئی ڈیل دل مگر لاسٹس پہ پروردگار تم اخذ اخی اخذم مقتدر زبردست رٹ پہ قادر مطلقن پتہ ہوں بقایا کہین تو نصیحت دم پہلو تذکیر بے ایام اللہ نصیحت تریم پہلو اس سٹھا اہم سہ تذکیر بالموت کیا وما بعد الموت اخ مرن تذکر بھی موت پت ان واجن زندگی قرآن پاکس مزہ یہ مضمون تٹھا دہرومت پروردگار بار بار تمہ موجوب کہ اخ گو واقع پور تو مکلو قس اکس دون جائن کر موت تذکر نہ فرموک یمہ امت اخ اخ فرد گھس رنگین گھن کیا گھس گھن الحمد للہ رنگین معنی گو یہ مضامین گھن امس دلس مز وسن اندس دماغس گھم برن مضمون آخرت مدانی معاشر پلسرات جنت جہنم یہ مضمون گھن امس اکس منت ہٹن کی اس کر سن پختگی کیا یہ توائے فرما اللہ تعالیٰ سبغت اللہ کیا ات زمانے اخ گو اے میانو بندو اے میانو خدا سندس رنگس مز رنگو پن پان کیا رنگو سبغت اللہ بیاکھ معنی گو خدا سند رنگ ومن احسن من اللہ سبغا تہند خود رنگ زیادہ دن وول کس ظہری معنی تر کڑوس تیوت رنگ کریا کان یوت پروردگار رنگ کرن مورس کرن رنگ وتسا زان کاو چھلون خبر کوتا سچ صابنی کت تمس کرن کرہون رنگ تمس ہیک سہ چینج گھت کی خبر کس چیز چان تو چھلتن سہ خبر کوتا توت بنون الگ انداز ہر بنون الگ انداز اور کچل بنون کرہن تیور کرہن سہ ہیک سفید گھت زان سفید بنون سفید سہ ہیک کرہن گھت زان فرما سبغت اللہ کیا حبشیس کرن الگ رنگ کن اور دیس کرن الگ رنگ یم چھ مین رنگ سبغت اللہ یم گئی ظاہری رنگ بیاہ فرموک باطنی رنگ کیا سہ کالا استن یا گورا استن حبشی استن یا بے کان استن کن تہ ملک استن فرما سبغت اللہ اللہ تعالیٰ فرماون سہ ایمان رنگ کمیک میانہ محبت رنگ میانہ محبت دین رنگ دین ومن احسن من اللہ سبغا فر پروردگار سن رنگ کھت کہند رنگ ہس یہ دتک جواب تمن لکن یم پنن بچن رنگ ڈلس مز تراون رنگ اسک دیون کرسچن اس تمن رنگ دیون دپن اس آز ہسا گو یہ بنیو یہ پخت عیسائی کیا بنیو کرسچن اس کٹ اس مزاق کرن چھ بچن یم دو اس تمن ختن کرن پتہ چھ دپن آز بنیوک سہ مسلمان آز بنیوک سہ حالانکہ مسلمان اس امہ برونٹ تہ مگر چونکہ ختن چھ شاعری اسلام شاعری اسلام اس لیے مزاقس مز ون کہ آز بنیوک سہ مسلمان تو تم اس ونان پنن بچن پزے آز بنیوک سہ پور کرسچن کیاز آز دتی اس کیا رنگ دتی اس چھ اور اللہ تعالیٰ فرمو یہ کس رنگ چھ کیا یہ صابن سی مکلی رنگ چھ میون رنگ ایمان رنگ کت کس میون رنگ یل سہ وسان دل ذکرس مز سہ واپس نیرن تتہ کی سہ خون کس اکس اکس قطرس مزان تس ون پختگی کیا خام سیر یتس کالس پشس تل روز تیتس کالس سیر اگر پش تھود ووتھس تتھ گھس رب کیا گھس
پتہٕ اگر مسلسل مسلسل بٲرِش پیٚیَس شیٖن تہِ پیوٚس پَتہٕ گژھان سونٛتھ کٲلۍ تَتہِ آسہِ رَبہِ ڈیر تَتہِ آسہِ نہٕ سیٖر کِہیٖنۍ مگر یۄس سیٖر سیٖر ٲس پَتہٕ ژایہِ سۄ کَتھ منٛز کونٛدِ منٛز کَتھ منٛز بَٹھَس منٛز ییٚلہِ ژایہِ سۄ ییٚلہِ سۄ نارٕ درٛایہِ تورٕ کیٛاہ درٛایہِ پَتہٕ تَن تہٕ سۄ کۄلہِ منٛز کَتھ منٛز تھاوتَن رُدَس منٛز تھاوتَن تَتھ گژھِ نہٕ کِہیٖنۍ تَتھ گژھِ نہٕ گوٚو اللہ تعالیٰ چھِ یَژھان کہِ میون ایمان وول کیٛازِ اَسہِ کوٚت چھُ کیٛازِ اَسہِ یہِ کیٛازِ چھُ کوٚت چھُ یہِ کیٛازِ دَپان ہے ماحول چھُ خراب پھلٲنۍ چھِ کیٛاہ تام پھلٲنۍ کِہیٖنۍ یہِ أمِس کیٛازِ چھَنہٕ پۄختگی پۄختگی کَرِ ییٚلہِ أمِس ییٚلہِ أمِس یقیٖن یی قۄرانہِ مجیٖدَس پٮ۪ٹھ کَتھ پٮ۪ٹھ یقیٖن یۄس محمد رسول اللہ سٕنٛز پٮ۪ٹھ قۄرانہِ پاک آسہِ وٕنہِ مٔژراونَے گۄڈٕ یہِ ذالِکَل کِتابہٕ لارے بفی اے قۄرانہِ پاک پَرن والہِ یہِ حظ چھِ سۄ کِتاب اَتھ منٛز نہ حظ چھِ کانٛہہ شَک اَتھ منٛز چھِنہٕ ساینَس دانہٕ تہِ ترٛٲے ہتھیار قۄرانہِ پاکَس برونٛٹھ کَنۍ دوٚپُکھ بے شک تہٕ بے شک یہِ چھِ خۄداے سٕنٛز کِتاب اَمہِ موٗجوٗب نہٕ کینٛہہ تِمو پوٚر فِرعون سُنٛد واقعہ اَمہِ موٗجوٗب نہٕ کینٛہہ تِمو پوٚر قورون سُنٛد واقعہ نہ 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 تِم ساینسی تحقیٖقات یِمن کُن اِشارٕ کوٚر قۄرانہِ پاکَن آز درٛٲے تِم نٔنۍ آز درٛٲے تِم یہِ چھُ زیوٗٹھ موضوٗع اکھ اَتھ پٮ۪ٹھ چھِ کِتاب لیچھمٕژ أکۍ نوٚم نوجوان کَرن سُہ ڈاوُن لوڈ لۄکٕٹ کِتابہِ ہن سُہ چھِ لیچھمٕژ جِناب احمد دیٖدات رحمت اللہ علیہن القرآن دَ الٹِمیٹ مِریکٕل لۄکٕٹ کِتاب رَچھان اکھ کیٛاہ اَسہِ چھُ تَمہِ وَرٲیی شُکُر خۄدایَس کُن اَسہِ سارنٕے چھِنہ پرٛٲنۍ وغیرہ اَن پَڑھ کیٛاہ ؤنۍتو سُہ کیٛاہ ؤنۍتو اَسہِ چھُ آمنا صدقنا آمنا مگر زیادٕ خطرٕ چھُ یِمَن ساینَس سٹوٗڈَنٛٹ کٕمَن مےٚ نِش آو اوترٕ جوان اکھ تہٕ خبر کُس اوسُس سۭتۍ دوٚپُن یہِ حظ چھُ دَپان مٲلِس ژٕ واتیم نہٕ کِہیٖنۍ مےٚ تُل مےٚ ژٕ گیوروٕے موج واتی نہٕ کینٛہہ دوٚپُن دوٚپُن ساینٹِفِکلی واتہِ نہٕ مےٚ مول کِہیٖنۍ کیٛاہ جِس پنٛنِس ہے صاحب نہٕ مِلے وۄنۍ پَرنایہِ اور دوستو یِتھ چیٖز چھُ اللہ تبارک تعالیٰ اَسہِ چھِ یَژھان أسۍ گژھِ سٮ۪ٹھاہ صالح بَنٕنۍ نیک بَنٕنۍ تہٕ تذکیٖر چھُ کَران نصیٖحت چھُ کَران قیامَت یاد پاوان کیٛاہ ترٛےٚ آیے کٔرِم پٔرۍ مےٚ کٔژ آ تہٕ یِم ترٛٮ۪شوٕنی آیے کٔرِمَن خُلاصہٕ نصیٖحت اَتھ کَرٕ بہٕ وۄنۍ ترجمہٕ یا ایُہا الذین آمنوا اتقوا اللہ اے ایمان والیو ژٕ کَر خوفہِ خۄدا پانَس منٛز پٲدٕ کیٛاہ ژٕ اَن خوف پنٛنِس دِلَس منٛز اتقوا اللہ ژٕ کھوژ خۄدایَس تُہٕنٛز نافرمٲنی مہٕ کَر کِہیٖنۍ وَل تنظر نفسُم ما قدمت لغد پرٛٮ۪تھ کانٛہہ اِنسان کَرِ غور کَتھ چھُس غور کَرُن پگاہ کیُتھ کیٛاہ چھُ تٔمۍ سوٗزمُت آخرَتَس منٛز کیٛاہ یہِ چھُ حُکُم حظ حُکُم یہِ چھُ فرض پرٛٮ۪تھ کٲنٛسہِ اِنسانَس غور کَرُن کہِ ژَتجی وُہُر گوس پنٛژاہ وُہُر گوس شیٹھ وُہُر گوس اور پگاہ یی بیٛاکھ عالم مرنَس چھَنہٕ پَتہ کینٛہہ کَر یی موت ٲخٕر زَمانَس مُتعلِق کہِ اَتہِ حٲدثات گژھن کیٛاہ ہاٹ اَٹیک گوٚو گُزریو أتی بہانہٕ گژھٮ۪س کینٛہہ تہِ مگر پیشَنٹ گوٚو یی گٔے برابر وَلہٕ تنظر نفسُم ما قدمت لغد ترٛاو نظر پگاہ کِتھ کیٛاہ چھُے تور سوٗزمُت پگاہ قیامتُک دۄہ کُس یہِ چھُ اللہ تعالیٰ فرماوان ایمان والیا خۄش خۄدایَس کوٗشِش کَر تور کیٛاہ چھُے سوٗزمُت غد اَتھ چھِ ترٛےٚ معنی غدَس کٔژ اَکھ مطلب گوٚو کہِ ترجم گوٚژھ پگاہ سوال پگاہ کیٛازِ فرموہوس اَمہِ موٗجوٗب کہِ پگاہ چھی نزدیٖک کیٛاہ چھی کٲلۍکٮ۪تھ وَنہوس نہٕ دوٚیِم چیٖز أزکِس دۄہَس تہٕ پگہٕکِس دۄہَس منٛز چھُنہٕ منٛزٕ بیٛاکھ دۄہ کِہیٖنۍ یہِ چھُ نزدیٖک کیٛاہ چھُ نزدیٖک منٛزٕ چھُس نہٕ بیٛاکھ کِہیٖنۍ ترٛیِم چیٖز گوٚو سٲرٕے زِندگی چھی اَکھ دۄہ سٲرٕے زِندگی چھی اَتھ دُنیا یومُن یہِ فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلم ورنا فی صومن فرموُکھ دُنیا سورُے دُنیا چھُ اَکھ دۄہ کیٛاہ چھُ ایمان وٲلِس چھُ روزدَر روزُن اَتھ منٛز کیٛاہ اَما تہِ کیٛاہ معنے گوٚو سُہ گوٚو ماہِ رمضانَس روزدَر نہ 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 پوٗرٕ زِندگی چھُس روزدَر روزُن پوٗرٕ زِندگی کِتھ کٲٹھۍ روزِ روزدَر تَمیُک معنے کیٛاہ گوٚو تَمیُک معنے گوٚو اے ایمان والہِ ژےٚ چھے پَتہ روزٕ کِتھ کٲٹھۍ چھُکھ ژٕ تھاوُن روزٕ کِتھ کٲٹھۍ چھُکھ تَمہِ دۄہ چھُکھ پنٛنٮ۪ن أچھَن تہِ کَران رٲچھ پنٛنٮ۪ن کَنَن تہِ کَران رٲچھ ییٚلہِ سُہ روزدَر چھُنہ آسان تَمہِ دۄہ چھُنہٕ سُہ خُرافات وٕچھان کِہیٖنۍ تَمہِ دۄہ چھُنہٕ خُرافات بوزان کِہیٖنۍ خۄدا بَچٲیِن یِمَن بَدٕ عادت چھِ آسان تِم چھِنہٕ تَمہِ دۄہ رٮ۪تَس دَپان نہ آز نہٕ کینٛہہ تہِ رٮ۪تَس کَران پَرہیز کۭتِس کالَس زیٚیہِ تہِ کَران رٲچھ زیٚیہِ تہِ کَران رُشوَت خور دَپان نہ آز نہٕ کینٛہہ عیٖس پَتہٕ کَر فرماس ہے ایمان والی یہِ کیٛاہ چھُکھ ژٕ کَران یِتھ کٲٹھۍ ژٕ ماہِ رمضان گُزاران چھُکھ تقوا تہٕ پَرہیزگٲری سان یِتھَے کٲٹھۍ گُزار سٲرٕے زِندگی یِتھَے کٲٹھۍ گُزار کیٛازِ اَتھ دُنیا سومُن یومُن وَلنا فی سومُن سانہِ خٲطرٕ چھُ اَتہِ اَتھ منٛز کیٛاہ روزُن روزدَر روزُن سوال چھُ کہِ یُس اِنسان روزدَر آسہِ سُہ چھُ اِفطار کَران ییٚلہِ آفتاب لوش ییٚلہِ آفتاب چھا کِنہٕ نہٕ سوال یُس سٲرسٕے زِندگی مُتقی پَرہیزگار اوس حرام کھیوٚن نہٕ کینٛہہ
غلط کورن نہ کی جن سی تکلیف وات نو نہ کنس اسی اس نبر بزرگ اک سوس فرماون عالم بننا بھی آسان کیا مفتی بننا بھی آسان ہے مولی بننا بھی آسان حافظ بننا بھی آسان کیا مسلمان بننا مشکل ہے کیا یعنی ہم چھ آسان بن کم مولوی مفتی بن کیا چھ حافظ حقاری آسان مسلمان بننا مشکل ہے حکیش المسلم من سلم المسلمون من لسانی و یده پتوس یہ روایت بیان کرن حقیقی مسلمان جس یعنی زی سید کانسے تکلیف آئیت نہیں یعنی زی سید یعنی ات سید کانسے تکلیف آئیت سری روزن محفوظ سری روزن یہ ہے حقیقی مسلمان اور مسلمانوں کو لبجی ترجم گو وفادار کیا عجیب معاملہ شو یہ امت شو اللہ تعالیٰ پانے کرمت نا وفادار کیا اللہ اکبر ہوا سماکم المسلمین کیا تم پروردگارن چھنو تو پانے ناو کرن وفادار کیا اس فرمو کی نبی پاک سے زمان مت یہ کہ نا فرمان ہے سید باق مانے گو ہوا سماکم المسلمین ابراہیم علیہ السلام سے یہ امت تیز ٹوٹ تم دو بتاو یہ ناو پانے تو ایمان تو نا وفادار کیا تو اس ناو وفادار تو اس ناو اس سے فرمو اللہ تعالیٰ وَلْتَنظُرْ نَفْسٌ مَا قَدَّمَتْ لِغَدْ وَاتَّقُ اللَّهِ کیا ایک سی آیس میں تو نکھی دعائی لیٹ کس لیٹ سوال دعائی لیٹ کیا جو نکھ تاکید موجود کیا کیا اس تقوی چھ اہم پریز گئری چھ اہم بیاک مانے گو ایک سی اتق اللہ اس میں تو نکھ توب کر گونا اتراو توب کر دوئی میں تو فرموس آمال ہنس کر پابندی ان اللہ خبیرم بما تعملون اے ایمان والے یوتے کرن چھو تمہیں سوری پتہ بیاک آئے کریم پور میں یا ایھا الذین آمنوا قوا انفسکم واہلیکم نارا اے ایمان والیو تو چھ ایمان والی تچا شک کی تو چھ ایمان مگر پنن پان بچیو بھی بچیو پنو عیال دوز کی نارنش معلوم سب جو کہ ایمان وول کر کو تو ہی نافرمانی کر اد چھ ایمان وول مگر سزا شستلون سزا شست وقودھا الناس والحجارہ اللہ تعالی فرماون تاکہ دز زون کی زین بدل زالک انسان استغفر اللہ نعوذ باللہ من ذالک والحجارہ آشن تیت کنی کیا آشن علیہا ملائکت غلاظ شداد لا یعصون اللہ ما امرہم ویفعلون ما یؤمرون تیم تیت ملائک سپر وردی گارن تیمی ڈیوٹی جانا مسمس علیہا ملائکت غلاظ شداد غلاظ اک مانے کو بیر رحم کیا شداد اک مانے کو طاقتور کہتا طاقتور یلی جہنمین الگ کڑن مشر کس میدان مز عجیب معاملہ اس قرآن پاکس مز مول موج آ جنت شر آن جہنمس کن سات شر جنت مول موج جہنمس کن سات خاندار جنت خاندار جہنمس کن سات خاندار جہنمس تو خاندار امی تفصیل ہک نکس ون کھین اک بوج جنت بیا بوج جہنمس توے گھس ومتاز الوم آج نیرو الگ الگ کیا نیرو دنیا مزھو اکوٹے آج نیرو کیا ابو جہل تم سو سخ بوئے کس سوس ایمان وول یہ ایک سی گھر مز روزان پتہ ما آن الگ درمی بھی تم کر ہجرت پتہ حضرت حارث بن ہشام کیا رضی اللہ تعالیٰ عنہ ہم فرمو میان امت فرعون میان امت یہ حارث بن ہشام بخاری شریف دیم روایت بلکہ اگر ونو گڈنچی نمن عمل بن نیات دیم اس روایت تات روایت کریں حضرت حارث بن ہشام بابو کیف کان بدی الوحی الی رسول اللہ صلی اللہ علیہ وسلم یہ عرض کرن کیف یاتی کل وحی یا رسول اللہ صلی اللہ علیہ وسلم تو کتنا وحی واتن یہ ومتاز الیوم ایھا المجرمون کیا مجرمو الگ گچھو کیا گچھو دنیا مجھ اکوٹے آج نہیں اکوٹے نیرو تتی کیا ون ملائکن یم کڑیوک ترویوک دوز کس تس تفسیر اس مجھ لکھت سمس رائے اتھ کیا مس رائے کس جہنم کی ملائک اس ات کٹ پکنائے ستن ساسن پکنائے اکوٹے کچن کوتا زبردست یہ تو یہ معرفت آئی محبت تی آؤ محبت و غلب گو صحاب صبن صحاب صبح اس کرن یا رسول اللہ صاحب کیا اس پوچھو نا پنن پروردگار آخری کلام گھرے سن بوز اس پوچھو نا پنن پروردگار کہ جنت اس مز دنیا مزہ وچو کہین سجدے اس کرن ودن اس تمس بروٹ کن خوف اس محبت اس ونی اس تمنا تھی اس پوچھو نا کن فرمک انکم سترون ربکم کما ترون لیلۃ البدر اے صاحب صبو ضرور وچھون تے پنن پروردگار جنت اس مز یت کٹے چودہ زون چھون وچھن لا تظامون ولا تظاہون بھیڑ گشنی کیا رکاوٹ آشنی کی البتہ
تَمہِ خٲطرٕ پیٚیوٕ تۄہہِ محنت کَرٕنۍ کیٛاہ؟ تَمہِ خٲطرٕ پیٚیہِ کٲشُر ترجمہٕ کَرُن، لَڑ پے کَرُن، کیٛاہ پے کَرُن؟ لَڑ پیٚیوٕ کَرُن تَمہِ خٲطرٕ، اور جدوجہد پے کَرٕنۍ. فَإِنَّسْتَتَا تُم اللہ تُغلبوٗ اللہ صلاح تِن قبل طلوٗع عیشم چھُ وَ قبل الغروٗب فَفَلوٗ رواح البخاری. فرمووُکھ کہِ دۄن نٮ۪مازَن پٮ۪ٹھ پے لَڑ کَرُن. یُتھ نہٕ ہٲرِو، کیٛاہ کیٛاہ عجیٖب جُملہٕ، یُتھ نہٕ ہٲرِو ہٲرۍزیو نہٕ، ہٲرۍزیو نہٕ کیٚنٛہہ، زیٖنۍزیو. کۄس حظ نٮ۪ماز؟ طلوٗع آفتابہٕ برٛونٛٹھ. کیٛاہ سۄ کۄس نٮ۪ماز گٔے؟ فجر نٮ۪ماز. اور غروب آفتاب برٛونٛٹھ. وَل فجر قسم چھُم صُبحٕچہِ نٮ۪مازِ ہُنٛد، وَل عصر اَتھ چھِ واریاہ معنی، اَکھ معنی گوٚژھ قسم چھُم دِگر نٮ۪مازِ ہُنٛد، قسم چھُم پرٛانیو زیُن، زیُن کَتہِ کِنہٕ موٗجوٗد اُمَتَن ہور. کیٛازِ ہورُن؟ کہِ فجرَس منٛز چھِ آسان 5%، کٔژ 6%، آز ما آسنَس 1-2% ہُریمٕتۍ وَندٕ موٗجوٗب، رٮ۪تہٕ کالَس تِمَے 2.5%, 3%. فرمووُکھ کہِ اللہ تُغلبوٗ، یُتھ نہٕ ہٲرِو کِہیٖنۍ. یِمنٕے دۄن وقتَن منٛز چھِ حٲضری گژھان مَلٲیکَن. اللہ تعالیٰ تِمَن پِرٛژھَن، یا مَلٲیکَتی کَمہِ فَطرَت تُمہِ عِبادی، تٔمِس چھِنا نَتہٕ پَتہ، اے میٛانیو مَلٲیکو مےٚ ؤنۍتو میٛٲنۍ بَندٕ کیٛاہ ٲسۍ کَران، تِم کَتھ حالَس منٛز ترٛٲیوُکھ تُہۍ؟ تِم چھِ وَنان اَتَے نا ہُم یُسلوٗن، یا بٔری تَلہٕ ییٚلہِ أسۍ یورٕ گٔے تِم ٲسۍ نٮ۪ماز پَران، یِم ٲسۍ تو تَرَکھ نا ہُم ہُم یا لاگوٗن، ییٚلہِ أسۍ الوِدا کوٚرُکھ دِگرَس تِم ٲسۍ نٮ۪ماز پَران. آز کیٛاہ وَنن مَلٲیِک؟ اَتَے نا ہُم ہُم نا یِمون، یا بٔری تَلہٕ أسۍ گٔے یورٕ تِم ٲسۍ شٔنٛگِتھ، تِم ٲسۍ تَرَکھ نا ہُم یا لاگوٗن، ییٚلہِ أسۍ تِمَن الوِدا کوٚر تِم ٲسۍ گِنٛدان. کیٛاہ أڑۍ ٲسۍ گاسہٕ لونان، أڑۍ ٲسۍ ژوٗنٛٹھۍ والان. أکِس بُزرگَس ووٚنُکھ، نہ تٔمۍ ووٚن بُزرگَن پانَے، دوٚپُن اگر مےٚ اللہ تعالیٰ فرمایہِ، تۄہہِ چھا دھیان مےٚ کُن، اگر مےٚ اللہ تعالیٰ، ژٕ منٛگ اُمَتَس دُعا مگر اَکٕے، کٔژ؟ پانٛژھ دۄہ نہٕ کیٚنٛہہ، اَکھ دعا منٛگ، بہٕ کَرَے سُہ قبوٗل، بہٕ کَرَے سُہ. دُعا چھِ واریاہ منٛگٕنۍ، قرضدارَن گوٚو الگ، مرضدارَن گوٚو الگ، بے روزگارَن گوٚو، ہے خبر کۭتیٛاہ دُعا، اَکھ دۄہ بہٕ کَرٕ قبوٗل. لُکو دوٚپُکھ ژٕ کیٛاہ حظ منٛگِتھ، کیٛاہ مرحبا ٲسۍ نَس. فرمووُکھ بہٕ منٛگہٕ دعا پَروَردِگارَس. کیٛاہ دوٚپُس؟ یا بٲری تعالیٰ، کیٛاہ اُمت کِس أکِس أکِس فردَس کَر یقیٖنی کامِل لَتا، کیٛاہ ایٖمانی کامِل لَتا. دوٚپُس تَمہِ سۭتۍ کیٛاہ حظ گژھِ؟ سٲری مَسلہٕ گژھن حل. کیٛاہ کَمہِ سۭتۍ؟ یقیٖن آو، سٲری مَسلہٕ گژھن حل. یقیٖن وول چھے نہٕ شراب کیٚنٛہہ، یُس شراب چٮ۪وان تٔمِس چھِ یقیٖنَس کٔمی، یقیٖن وول آسہِ نہٕ بے نمٲزِ کیٚنٛہہ، تھٲیِو تانۍ ییٚتی مگر ڈِسٹٲرٕب. دوٚپُس یقیٖن وول کھیٚیہِ نہٕ حق کٲنٛسہِ ہُنٛد کیٚنٛہہ، چھا یقیٖن وول دی نہٕ بٲتلَس ساتھ کیٚنٛہہ، صحیح چھا کِنہٕ نہٕ؟ ہاں یقیٖن وول آسہِ نہٕ ظٲلِم کیٚنٛہہ، یقیٖن وول آسہِ نہٕ جود گر کیٚنٛہہ، ہاں یقیٖن وول آسہِ نہٕ دُہلکا کیٚنٛہہ، یقیٖن وول آسہِ مالُک حق تہِ ادا کران، جانُک حق، جسمُک حق تہِ ادا کران. یقیٖن وول کرِ خۄدا سُنٛد حق تہِ ادا، مخلوٗقُک حق تہِ ادا. ٲخری آیت یۄس مےٚ پجے، یا ایھا الذین آمنوا، اے ایمان والیو، کیٛاہ سارنی منٛز چھُنہٕ ایمان والٮ۪ن خطاب کہِ تذکیٖر چھُنہ تذکیٖر بِنمُت، لا تُلہیکُم اموالکُم ولا اولادکُم عن ذکر اللہ. یُس تۄہہِ یہِ مال چھُو، کیٛاہ یُتھ نہٕ تۄہہِ یہِ خۄداے مٔشرایوٕ، خۄداے تھٔکِو مالَس سۭتی. اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، معراج کِس موقعس پٮ۪ٹھ ییٚلہِ مےٚ جہنم وُچھ، تَتہِ وٕچھِم زٕ طبقہٕ زیادٕ، اَکھ وٕچھِم خواتیٖن، کٕم، تَتھ ووٚنُکھ پَتہٕ وجہ تہِ، بیٚیہِ وٕچھِم مالدار. کیٛاہ وٕچھُم؟ استغفر اللہ. مالدارن کیٛاہ گوٚو؟ یِم کیٛازِ گٔے زیادٕ جہنمَس، یعنی اکثر تعداد مالدارن ہٕنٛز، اَتھ چھُ وجہ. نمبر اکھ، یِم گٔے مالَس سۭتی. کیٛاہ گٔے؟ تیٖتۍ کاربار کٔرۍ یِمو، زیوٗٹھ کاربار ٲسۍ، یِمن پیوٚو نہ پُلِس رات یاد، نہ مدانی معاشر یاد، نہ نٮ۪مازِ ہُنٛد فرصت. دوٚیِم چیٖز، ییٚلہِ یِمن مال آو، کیٛاہ آو؟ یِمو کٔر زبردست نافرمٲنی پروردِگار سٕنٛز. کیٛاہ کٔرٕکھ؟ ییٚتٮ۪ن نہٕ پونٛسہٕ خرچاوُن اوس، تَتٮ۪ن خرچووُکھ پونٛسہٕ، غلط چیٖزن پٮ۪ٹھ خرچووُکھ پونٛسہٕ. اور وَلہ تُس اَلُن نہ یو مٔزیٖن أنِن نہ عیٖم، وَلہٕ مال اوٚنُتھ کَتہِ، مال تھوٚوُتھ کَتہِ. برا حدیٖث پاک پٔرۍ مےٚ زٕ، تَتھ کَرٕ بہٕ ترجمَے یوت. اَتھ دُنیا خُلِکَت لَکُم وَ اَنتُم خُلِکتُم لِلآخِرہ. فرمووُکھ دُنیا بَنوو پروردِگارَن اِنسانٕے خٲطرٕ، اِنسان بَنوو نہٕ دُنیا خٲطرٕ، اِنسان بَنووُن پنٛنہِ عِبادت تہٕ بندگی ہِنٛدِ خٲطرٕ. دوٚیِم رٮ۪وایت، فرمووُکھ کُلُّ اُمَّتِ یَدْخُلُونَ الجَنَّہ اِلا مَن ابا. تۄہہِ چھا دھیان مےٚ کُن؟ یہِ چھِ رِوایتی عجیٖب، مُتفق علیہ رِوایت، بُخاری و مُسلِم. کُلُّ اُمَّتِ یَدْخُلُونَ الجَنَّہ، میون پرٛٮ۪تھ کانٛہہ اُمَتی ٲسۍ جَنتَس، میون پرٛٮ۪تھ کانٛہہ اُمَتی ٲسۍ، اِلا مَن ابا، سُہ اَسہِ نہٕ کیٚنٛہہ ییٚمۍ اِنکار کوٚر. ییٚمۍ اِنکار قیٖلا وَمَن ابا، صاحب صٲب گٔے حٲران، عرض کوٚرُکھ یا رسول اللہ صلی اللہ علیہ وسلم، ہَتہِ حظ تۄہہِ کُس حظ کَروٕ اِنکار، تۄہہِ کُس حظ کَروٕ؟
تمن اوس پتہ یہ ٲسِتھ یہ آسن آ تفسیرس منہ چھنا لکھت کھار اس مسجد نبوی یس نبر کن تمس دکان تتن پاڑ اسن تلمت یت ون اس تراؤن دب کت ششترس اس نا دگن ششتر یوتن واتن پاڑ بانگ گئی حضرت بلال حبشیان پڑ بانگ رضی اللہ تعالیٰ اللہ اکبر ایم خدا سن بندن تل یہ پاڑ یہ تروہ دچن کن کیا تر دب تر کہین تم خدا سن آلو آو کیا یتھی واقعات وچت یہ دلش کیفیت وچت فرمو پروردگار رجال لا تلہیہم تجارت ولا بیع عن ذکر اللہ و اقام الصلاه و ایتاء الزکاۃ یخافون یوما تتقلب فیہ القلوب والابصار اللہ تعالیٰ فرماون ترائیو نظر نما صاحب صبن کن یم تم خدا سن بند لا تلہیہم تجارت ولا بیع عن ذکر اس فرمون یتن غافل گچھو یمن فرمون یم چھن غافل گسنی یم چھن خدا سن یاد نش نماز ہز پابندی زکات برابر اگنس دگن وجہ وجہ یا خافون یوم تتقلب فیہ القلوب والابصار یمن چھ آخرت زبردست یقین کھوچن کھوچن قیامت کس دہس یم دہ اچھن تس تعلق پہ دلن تس برا صاحب صبح کو رضوا نا با تہ کس کرو انکار تہ کس حس کرو فرمک من اطاعنی دخل الجنہ یم مین امتن مین اطاعت فرمان ودی کر سو چاو جنتس کیا گارنٹی دس دخل یدخل کی سو گچ سو چاو فوصلہ گو ومن اصانی فقد ابا یم مین نافرمانی کر تم کر میں انکار تم کر میں اگر چہ زی سی تم انکار کر نہ کی من عمل سی کر انکار دپ نہ مے چھنی چیز ضرورت کی اللہ تعالی بنائیں اس فرما بردار پن فضل کرم سے دعا کرو مختصر اللهم لك الحمد كله ولك الشكر كله اللهم لك الحمد كما ينبغي لجلاله